My dear students, our today's topic is water. My dear students, you know water is very important for our life. Bagar chi sani zindagi na mumkin. Sani zindagi ma chi aha aabas variya ahmiyat. Agar na aab, sani zindagi te banna mumkin. Tikyaze water chi basic need of all living beings. Us living being ہیکوی نہ آب بغیر زند روزیت گو زندگی خاطر چھ کینژن چیزن ہنز بیسک نیڈ آسان تمن مائی چھ واٹر اکھ اہم چیز یتھ پٲٹھۍ ایئر چھ امپارٹینٹ یتھے پٲٹھۍ چھ واٹر تہ امپارٹینٹ مائی ڈیئر سٹوڈنٹس سمجھاو تۄہہِ یتھ پٲٹھۍ ایگزامپلو سۭتۍ اگر نے کُلین آب آسہِ تم ہۄکھن تم دزن تم ہیٚکن نہٕ پانَس خٲطرٕ غذا بَنٲیِتھ کِہیٖنۍ یِتھ پٲٹھۍ تُہۍ پٔرِو اِنشاء اللہ برٛونٛہہ کُن کُلۍ کِتھ پٲٹھۍ چھِ پانَس خٲطرٕ پَنُن غذا پانَے تیار کَران تَتھ منٛز چھِ تِمَن آب لَگان ضوٚرَتھ اگر نہٕ یہِ آب آسہِ تووُ نیلیے خوراک تیار نہیں کَر پایِن گے اور ایسے وہ زِندہ نہیں رہ پایِن گے بِکاز یوٗ نو پٕلانٛٹٕس آر لِوِنٛگ تھِنٛگ سو واٹَر اِز ویری اِمپاٹَنٛٹ فار پٕلانٛٹٕس تۄہہِ چھو پاے اینِمٕلَن تہِ چھِ واٹَر لَگان ضوٚرَتھ اگر نَے اینِمٕل ترٛیش چٮ۪ن تِم تہِ ہٮ۪کَن نہٕ زِندٕ روٗزِتھ کینٛہہ سو اینِمٕلٕز آلسو نیٖڈ واٹَر فار ڈرٛنٛکِنٛگ اینٛڈ باتھِنٛگ تہٕ أسۍ وَنو ییٚتٮ۪تھ اینِمٕلٕز نیٖڈ واٹَر فار ڈرٛنٛکِنٛگ اینٛڈ باتھِنٛگ أسۍ چھِ کَران کٲم اینِمٕلَن چھِ أسۍ آب دِوان چٮ۪نہٕ خٲطرٕ تِمَن چھِ أسۍ آب لاگان سرٛان کَرنہٕ خٲطرٕ تِم صاف تھاونہٕ خٲطرٕ گوٚو یِتھ پٲٹھۍ چھِ اینِمٕلَن تہِ آبٕچ ضٔروٗرت ہیوٗمَن بیٖنٛگٕس نیٖڈ واٹَر فار مٮ۪نی اٮ۪کٹِوِٹیٖز پَتہٕ روٗدۍ اِنسان اِنسان ہیٚکہِ نہٕ آب بغٲر زِندٕ روٗزتھٕے تِکیٛازِ آبہٕ سۭتی چھِ صفٲیی آبہٕ سۭتی چھِ زِندگی تہٕ أسۍ وَنو اِنسانَن چھُ کُکِنٛگ خٲطرٕ آب ضوٚرَتھ رَننَس پاکنَس چھُ آب لَگان بَکار سرٛان کَرنَس چھُ آب لَگان بَکار پَلو چھَلنَس چھُ آب لَگان بَکار زٔمیٖنَس چھُ آب لَگان بَکار وارٮ۪ن چھُ آب لَگان بَکار کھَہَن چھُ آب لَگان بَکار گوٚو اٮ۪گرِکَلچَر پٔرپَزِز خٲطرٕ تہِ چھُ اَسہِ آب سٮ۪ٹھاہ ضوٚرَتھ لَگان ٹٮ۪ٹھیو بَچو اَمیُک مطلب گوٚو واٹَر یُس چھُ یہِ آب چھُ یہِ چھُ واریاہ اَہم یہِ چھُ واریاہ قۭمتی اَسہِ پَزِ نہٕ یہِ ضایہِ کَرُن کیٚنٛہہ أسۍ کٕم میجٲرٕس کَرو ییٚمہِ سۭتۍ أسۍ یہِ آب بَچٲوِتھ ہٮ۪کو تِکیٛازِ وۄنۍ چھُ ہیوٚتمُت دُنیاہَس منٛز تہِ آب واریاہ کَم گژھُن گوٚو آب بَچاونَس چھِ أسۍ وَنان سیوِنٛگ واٹَر ییٚلہِ تُہۍ اِنوارَمٮ۪نٹَل ڈرٛایِو چھُو کَران تُہۍ چھُو وَنان سیو واٹَر سیو لایِف سُہ تۄہہِ سۄ کَتھ فِکرِ تارنہٕ خٲطرٕ وَنو أسۍ واٹَر اِز پرٛیشَس وی شُڈ ناٹ ویسٹ اِٹ آب چھُ واریاہ قۭمتی اَسہِ پَزِ نہٕ آب ضایہِ کَرُن کیٚنٛہہ آبُک بے تحاشا استعمال پَزِ نہٕ اَسہِ کَرُن کیٚنٛہہ گوٚو ییٚتٮ۪تھ کیٛاہ وَنو أسۍ وی شُڈ ناٹ ویسٹ واٹَر وی شُڈ ناٹ لیٹ دَ ٹیپ رَنِنٛگ اَسہِ پَزَن نہٕ نَلکہٕ تھاوٕنۍ یَلَے کیٚنٛہہ تَمہِ سۭتۍ چھُ آب ضایہِ گژھان یا وۄنۍ أسۍ وَنو وی شُڈ ناٹ لیٹ ٹیپ رَنِنٛگ وایِل باتھِنٛگ وایِل برٛشِنٛگ ٹیٖتھ وایِل واشِنٛگ تِکیٛازِ تَمہِ سۭتۍ چھُ آب گژھان ضایہِ تیٚلہِ کیٛاہ کَرو أسۍ وی شُڈ یوٗز بَکٮ۪ٹ اینٛڈ مَگ فار باتھِنٛگ اگرَے اَسہِ سرٛان آسہِ کَرُن أسۍ اَنو اَکھ بالٹیٖن أسۍ اَنو اَکھ مَگ تَتھ منٛز رَٹو أسۍ آب تیُتُے آب خرچاوو أسۍ یوٗت اَسہِ آب ضوٚرَتھ لَگہِ یوٗت اَسہِ آب بَکار لَگہِ تِکیٛازِ باتھِنٛگ اِن رَنِنٛگ واٹَر اور اَنڈَر شاوٲرٕس کاز اے لاٹ آف واٹَر ویسٹیج ییٚمہِ ساتہٕ أسۍ شاوَر تھاوو یَلہٕ یا نَلکَس تَلہٕ بیٚہمو سرٛان کَرنہِ نَلکہٕ تھاوو یَلَے یا بَکٮ۪ٹ یی بٔرِتھ تَتھ راے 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 پیٚٹھۍ آب تِتھ پٲٹھۍ چھُ آب واریاہ ضایہِ گژھان أسۍ کَرو آب بَکٮ۪ٹ فُل پَتہٕ وٕچھو أسۍ اَسہِ کوٗتاہ اگر پانٛژَے مَگ لَگَن پانٛژَے ترٛاوو ژورَے مَگ لَگَن ژورَے ترٛاوو ٹھیٖک چھا بَچو یا أسۍ ہٮ۪کو کٔرِتھ رِیوٗز آف واٹَر أسۍ چھِ سبزی چھَلان گَرٮ۪ن گَرَن منٛز سُہ آب ہٮ۪کو پَتہٕ أسۍ بیٚکہِ چیٖز خٲطرٕ تہِ استعمال کٔرِتھ أسۍ ہٮ۪کو تَتھ منٛز کانٛہہ بانہٕ چھٔلِتھ أسۍ ہٮ۪کو سُہ آب وارِ ترٛٲوِتھ أسۍ ہٮ۪کو سُہ آب اَلہٕ کُلِس ترٛٲوِتھ أسۍ ہٮ۪کو سُہ آب چاروٲیِس ترٛیش بَدلہٕ دِتھ یِتھ پٲٹھۍ ہٮ۪کو أسۍ واٹَر رِیوٗز کٔرِتھ مَے ڈِیَر سٹوٗڈَنٹٕس أسۍ چھِ گَرَن منٛز وِجِٹیبلٕز چھَلان فرٛوٗٹٕس چھَلان اَسہِ پَزَن تِم رَنِنٛگ نَلکَس تَل چھَلٕنۍ کیٚنٛہہ
تِتھ پٲٹھۍ تہِ چھُ آب واریاہ زیادٕ گژھان. أسۍ اَنو بوٚڑ پَہَن بِگ باوَل اَنو, بٲٹۍ اَنو, کیٚنٛہہ اَنو, تَتھ منٛز چھَلو تہِ آب سوٚمبراوو تہِ دِمو أسۍ. اگر گَرَس منٛز چاروٲے آسہِ, گاو آسہِ, کانٛہہ آسہِ, تٔمِس ہٮ۪کو سُہ ترٛیشہِ بَدلہٕ دِتھ. یا کِچَن گاڈنٕز چھِ آسان, وارِ چھِ آسان, لٲر کُلۍ چھِ آسان, اَلہٕ کُلۍ چھِ, تِمَن ہٮ۪کو پَتہٕ أسۍ تہِ آب سَگہٕ بَدلہٕ ترٛٲوِتھ. یِتھ پٲٹھۍ ہٮ۪کو أسۍ واٹَر سیو کٔرِتھ. یِم کَرو أسۍ میجَر واٹَر بَچاونہٕ خٲطرٕ. تہٕ وۄنۍ کیٛاہ تھوٚو تۄہہِ یاد, واٹَر اِز پرٛیشَس, وی شُڈ ناٹ ویسٹ اِوٕن اے سِنٛگَل ڈرٛاپ آف اِٹ. یہِ چھِ اَکھ سٕلوگَن اَکھ بَنومُت یہِ کیٚنٛہہ بَچَن. اِنوارَمٮ۪نٛٹَل ڈرٛاے چھُو تُہۍ کَران, تُہۍ چھُو یِتھَے پٲٹھۍ تُلان اَتھَس منٛز, پَتہٕ چھُو تُہۍ وَنان آب چھُ واریاہ قۭمتی, اَسہِ پَزِ نہٕ اَمیُک اَکھ قطرٕ تہِ ضایع کَرُن کیٚنٛہہ. گوٚو أزکہِ پٮ۪ٹھ کَرو أسۍ وعدٕ, أسۍ ییٚلہِ تہِ وٕچھو نَلکہٕ یَلہٕ, سُہ کَرو أسۍ بنٛد. أسۍ کَرو نہٕ شاورَس تَل سرٛان کیٚنٛہہ, أسۍ کَرو بَکٮ۪ٹ تہٕ مَگ اِستعمال. یِتھ پٲٹھۍ کَرو أسۍ واٹَر بَچاونٕچ کوٗشِش, أسۍ کَرو سیوِنٛگ آف واٹَر. ماے ڈِیَر سٹوٗڈَنٹٕس, واٹَر چھُ واریاہ واسٹ چَپٹَر, أسۍ پَرو بیٚیہِ تہِ کیٚنٛہہ اَتھ مُتعلِق, مگر یَتَتھ پَرو أسۍ یُتُے. اللہ حافِظ, وِش یوٗ.